بہٕ چھَس دَپان، یوٗت نہٕ تیوٗت گوٚژھ عرفان اَسہِ نِش دوٗر روزُن۔ کَرٕ کیٛاہ خۄداے؟ مےٚ باسان، آز سَمکھَے بہٕ عرفانَس، بہٕ دَپَے تٔمِس، ژےٚ کیٛازِ چھُتھ لالَس نمبر دیُتمُت؟ ژیر تہِ گوٚو واریاہ۔ پٮ۪ٹھٕ ووٚن مےٚ لالَس بہٕ گژھٕ اُرمی نِش۔ ییٚکیٛاہ آو عرفان تہِ۔ عرفان، ٹھیٖکھٕے چھُکھا؟ تَلہ کَلَس ما چھُے زیادٕ لوٚگمُت؟ نہ، مےٚ چھُنہٕ زیادٕ لوٚگمُت کینٛہہ۔ ژٕ وَن، ژےٚ کَمہِ موٗجوٗب بُلووُتھ بہٕ یور؟ کَلَس ہا وٕچھِ لوٚگمُت ما چھُے نہ، بہٕ چھُس ٹھیٖک، بہٕ چھُس ٹھیٖک۔ وَن کیٛازِ، کیٛاہ چھُے وَنُن؟ وٕچھ عرفان، بیکل جذبات آیی یَوٕ۔ ییٖتِس کالَس پنٛنِس کَلَس تہِ لگرووُتھ۔ اگر وَنان ٲسے مہ کر، مہ کر، وۄنۍ کَمہِ منٛز وۄنۍ نیرِ اَسہِ؟ بہٕ چھَس وَنان، پگاہ گوٚژھ نہٕ مُشکِل گژھُن۔ ژٕ ہا چھَکھ وَنان فلک چھُ بے وفا، مگر بہٕ نہ چھَس نہٕ عرفان۔ بہٕ چھَس سونٛچان پگاہ کیٛاہ کَرو، تہِ مۄکلاوو أزی۔ بہٕ نہ چھَس نہٕ وَنان باقٕے کینٛہہ۔ ژٕ آسَکھ سَمجھان مےٚ غلط، مگر بہٕ نہ چھَس نہٕ عرفان غلط۔ وقت لٔج تِم پرٛٲنۍ دٔنٛدٕر بیٚیہِ بَنٕنۍ۔ ژٕ چھَکھ بے وفا۔ ژےٚ نَے سَمجھ نہٕ میون زٕہٕنۍ۔ کوٗتاہ محبت اوسُس بہٕ ژےٚ سۭتۍ کران۔ لُکن ہُنٛد گیلُن تہِ ہیٚکہِ زولُن، مگر ژےٚ کٔر مےٚ پننہِ کھۄتہٕ زیادٕ قدر۔ مگر راتھ ییٚلہِ ووٚن تٔمۍ، میانہِ خٲطرٕ اوس مرنٕے زیادٕ۔ وٕچھ عرفان، نہ وَد۔ وٕچھ، ژٕ چھُکھ وَنان، بوز، وٕچھ عرفان مےٚ کُن۔ زخم ہا چھُے ژےٚ، داغ ہا چھُ مےٚ۔ ژٕ چھُکھ وَنان مےٚ فلک چھِ بے وفا، مگر بہٕ نہ چھَس نہٕ بے وفا۔ اَدٕ بے وفا چھَکھ نہٕ، دَپان چھِ۔ ژےٚ ضروٗرت آسان تَمہِ ساتہٕ ووٚنُن عرفان۔ کرٛٮ۪ن منٛزٕے کٔر تٔمۍ کھٔنہِ تَمہِ ساتہٕ فلک۔ فلک۔ بس ہے معٲفی منٛگان فلک، اگر مےٚ کانٛہہ غلطی گٔے فلک۔ ژےٚ چھےٚ رۄپیہِ ضروٗرت؟ کیٛاہ چھے ضروٗرت؟ عرفان کَرِ چانہِ موٗجوٗب سورُے فلک، مگر بہٕ نہ ہٮ۪کہٕ نہٕ ژےٚ ورٲے زِندٕ روٗزِتھ۔ فلک، عرفان مری ژےٚ ورٲے فلک۔ وٕچھ عرفان، ؤدۍ ؤدۍ کوٚرُتھ پانَس سوٗر۔ کٔشیٖرِ منٛز چھا کاہے گرٕ؟ ژےٚ مِلی میٛانہِ کھۄتہٕ۔ فلک، کم کتھ چھکھ ونان؟ میانٮ۪ن ارمانن ہے کوٚرُتھ سوٗر۔ مہ وَد عرفان، مےٚ چھِ کرٛٮ۪ن منٛز چلان۔ میں نے آپ کو اپنا سب کچھ مانا تھا، مگر آپ نے مجھے جانا نہیں۔ فلک، آپ نے مجھے ہر پل پرایا ہی سمجھا۔ فلک، بہٕ مرے فلک۔ مہ وَد عرفان، پانس ہا کوٚرُتھ ؤدۍ ؤدۍ سوٗر۔ مہ وَد، کٔشیٖرِ منٛز چھا کاہے گرٕ؟ وٕچھ عرفان، تَلہ مےٚ وَن اکھ کَتھ۔ بہٕ نہ چھَس نہٕ یَژھان ژےٚ بار بار دُکھ دیُن۔ ژٕ کوٗتاہ محبت کران مےٚ سۭتۍ؟ فلک، شُمارٕے چھُنہٕ پننہِ زندگی ہٕنٛدِ کھۄتہٕ۔ فلک۔ بوز، میٲنِس مٲلِس تہٕ مےٚ مٔشراو۔ پتہ چھُے چٲنۍ پونٛسہٕ، تِمے دِمے بہٕ عرفان۔ فلک۔ ژےٚ گٔے مہربٲنی، ژےٚ کِتھ مہربٲنی۔ فلک، یہِ بہٕ وَنہٕ، فلک۔ بس ہے عرفان۔ فلک، فلک۔ واے خۄداے، پٔزۍ پٲٹھۍ مۄکلو مےٚ راتھ رِشتہٕ عرفانس سۭتۍ۔ تَنہٕ نہ اوسُے نہٕ بہٕ ژےٚ ہٮ۪کان ؤنِتھ کِہیٖنۍ۔ فلک، خیریت چھا؟ ژٕ کیٛازِ وَدان؟ بہٕ نہ چھَس نہٕ عرفان وَدان، یہِ چھُ خوشی ہُنٛد آنسوٗ۔ بہٕ چھَس وَنان، یہِ چھا خواب کِنہٕ یہِ چھِ حقیٖقت؟ میانہِ خۄدایا، عرفان تھٲوزٮ۪ن ہر ہمیشہٕ خۄش۔ مےٚ لوٚگ نہٕ عرفان نہِ وجہ سۭتۍ دھوکہٕ۔ کس خۄدایس وَنہٕ، مےٚ ہا کوٚر کُنہِ مجبوٗری سان۔ وۄنۍ یہِ گژھِ تہِ گژھِ میانہِ زندگی، مگر عرفان تھٲوزٮ۪ن خۄش۔ صبر دیٖزٮ۪س میانہِ خۄدایہِ، صبر دیٖزٮ۪س۔ اوہ، یہِ کیٛاہ، بہٕ چھُ کَلَس کیوٗر ہیوٗ باسان۔ باسان بہٕ چَمہٕ ترٛیش تام۔ میانہِ خۄداے، وۄنۍ کٔرۍزِ اَتھ سٲنِس گرس پٮ۪ٹھ نظرِ کرما، کیٛازِ أسۍ چھِ وۄنۍ بے سہارٕ گٔمٕتۍ۔ اَسہِ چھُنہٕ ژےٚ سوا کانٛہہ، میانہِ خۄداے۔ کیٛاہ کرو؟ واے خۄداے۔ ہتو، یہِ کوٗر ٲس کران پرٛیس، خبر پارس ما لٔجِم۔ اے، کَتھ کَتھ، میٛٲنۍ کوٗری، میٛٲنۍ کوٗری۔ ہتے، اَسہِ کٲنٛسہِ نظر لٔج، تَلے تھوٚد وۄتھ، تَلے تھوٚد وۄتھ، تَلے تھوٚد وۄتھ، ووٚنمَس زُو، تَلے تھوٚد وۄتھ، تَلے تھوٚد وۄتھ، تَلے کوٗرۍ، ووٚنمَے یہِ زُو، ژٕ بیٚہہ ییٚتٮ۪تھ پَتھر۔ ہے، اَسہِ کیٛاہ سَپدیٛاو؟ ہے، أسۍ کَتھ لایق روٗدۍ میٛانہِ خۄدایو؟ ہے، کوٗری، کوٗری، کوٗری۔ ژےٚ مےٚ اوس رِشتہٕ، سُہ ہا مۄکلیو، وۄنۍ نہ روٗدُے نہٕ کِہیٖنۍ نہٕ۔ فلک، بوز فلک، یہِ کُن بوز، یہِ کُن۔ مہ کر میٲنۍ زندگی ضایع۔ ژےٚ کوٚرتھس بہٕ تباہ۔ وٕنکیٚس چھا مےٚ یہِ بہانہٕ بنان فلک؟ فلک، تِم دۄہ کر یاد فلک، یِمن دۄہن ٲس ونان عرفان، بہٕ نہ ہٮ۪کہٕ نہٕ ژےٚ ورٲے روٗزِتھ۔ فلک۔ تَلے ووت، بہٕ نِمَتھ ڈاکٹرس، ووٚنمَس زُو۔ تَلے بہٕ نِمَتھ ڈاکٹرس، ژٕ وۄتھ توٚر۔ ہے، مےٚ کُس چھُ ژےٚ وغٲر؟ وۄتہِ ووٚنمَے زُو۔ میانہِ خۄدایا، اَسہِ کٔر نظر لٔگی۔ کتنا غرور تھا مجھے اپنی محبت پر، نہ وہ محبت رہا، نہ وہ غرور رہا۔ بسم اللہ۔ اچھا، کیٛاہ دٔلیٖل چھِ؟ أمِس حظ آو صُبحٲے چکر۔ اہن حظ۔ فِکرے چھُنہٕ تران کیٛاہ گوٚوس۔ وۄنۍ دِ ژٕ أمِس نظر، مہربٲنی کٔرِتھ۔ کینٛہہ پرواے چھُنہٕ، بہٕ کرٕ أمِس چیک اپ، کینٛہہ پرواے چھُنہٕ۔ پٮ۪ٹھ نہ حظ چھُنہٕ مےٚ أمِس سِوا کٕہٕنۍ۔ کوٗتاہ ٹایم گوٚو أمِس چکر یِوان؟ بس حظ صُبحٲے آس۔ صُبحٲے آسا؟ اہن حظ۔ کھُلِو یہِ اکھ۔ اچھا، بہٕ دِمہٕ أمِس دوا پھٔلۍ، یہِ دوا دِس أمِس ہفتس کھنٛڈس، تہٕ أمِس چھُنہٕ بامبرٕنچ ضروٗرت کینٛہہ۔ اَدٕ حظ، دِ حظ۔ یہِ دوا ٹیبلِٹ چھِنہٕ حظ، چاچا، یہِ چھُ أمِس صُبحس شامَس اکھ اکھ پھوٚل دیُن، ہا؟ اَدٕ حظ۔ ہفتس، آ۔ ڈاکٹر صٲب، وۄنۍ حظ دِمہٕ بہٕ أمِس یہِ دوا تہٕ فرق گٔژھ أمِس گژھٕنۍ۔ پرواے چھُنہٕ أمِس کینٛہہ، أمِس تھوٚو مےٚ دوا، تھوٚو نا أمِس ہفتس کھنٛڈس مےٚ۔ اہن حظ۔ أمِس چھُ تھوڑا ڈِپریشن، أمِس چھُنہٕ پرواے کینٛہہ، أمِس چھُنہٕ بدل لٲنہِ سونٛچُن وونٛچُن کینٛہہ۔ دِ دوا سۭتۍ، اِنشاء اللہ گژھِ بَنہِ رُتُے۔ چاچا، بیٚیہِ کر اکھ چیٖز کٲم، یِم ما چھِ آسان کُنی زٔنۍ؟ اہن حظ، پننِس کمرس منٛز حظ آسان۔ یہِ گژھِ نہٕ تھاوُن الگ کینٛہہ، أمِس گژھِ نہٕ، یہِ چھُ الگ تھاوُن، تُہۍ چھِو نا تھاوان، یہِ چھُ تھوڑا سونٛچان۔ اچھا۔ آ، یہِ گژھِ نہٕ الگ تھاوُن کینٛہہ، أمِس چھُنہٕ پرواے کینٛہہ، تُہۍ دِیِو أمِس دوا ہفتس۔ اچھا۔ اِنشاء اللہ یہِ گژھِ ٹھیٖک۔ اچھا۔ اَدٕ سا۔ پَکھ سا کوٗر۔ پَکھ سا، پَکھ سا۔ پَکھ سا، پَکھ سا۔ آے خۄدایا۔ کوٗری، اَدے ژٕ کیٛازِ چھَکھ ٹٮ۪نشن ہٮ۪وان؟ اے خۄداے چھُنَے، پرٛٮ۪تھ کینٛہہ سوزِ خۄداے، ژٕ کیٛازِ چھَکھ ٹٮ۪نشن ہٮ۪وان؟ اَدے کوٗرِ، مےٚ کُس چھُ ژےٚ وَغٲر؟ مےٚ چھُ اکھ خۄدا، بیٚیہِ چھَم ژٕ۔ اہنہِ، ڈاکٹرن کیٛاہ؟ ڈاکٹرن چھِ پنٕنۍ کتھا وَنٕنۍ۔ ژٕ نے چھَکھ نہٕ بٮ۪مار، ژٕ چھَکھ ٹھیٖک، فٔسٹ کلاس۔ نیر، پَکھ، اَژھ اَندر، وارٕ وارٕ، وارٕ وارٕ۔ پَکھ سا۔ وارٕ وارٕ۔ پَکھ سا۔ وَلہٕ بیٚہہ ییٚتٮ۪تھ لَگے بَلاے۔ بیٚہہ سا۔ بیٚہہ وۄنۍ مہ زُو۔ بسم اللہ۔ یَتھ دُنیاہَس منٛز نہ روٗد کانٛہہ تہٕ نہ روزِ کانٛہہ۔ اہنہِ، مےٚ چھےٚ پَے ژٕ چھَکھ ماجہِ روٚس کوٗر، ژٕ چھَکھ دَپان، موج ہے آسان، بہٕ وَنہٕ ہا تَس پَنٕنۍ حالہِ دِل، مگر کیٛاہ کَرٕ؟ وۄنۍ زَن آسہٕ ہا نہٕ بٕے۔ تیٚلہِ وَن مےٚ، تیٚلہِ کیٛاہ کَرٕہَکھ ژٕ پَتہٕ؟ کوٗر، یہِ ہاے خۄدایَس اَتھِ سورُے۔ ژٕ کیٛازِ چھَکھ یہِ غم ہٮ۪وان؟ ژےٚ لوگُے نا مےٚ مول تہِ تہٕ موج تہِ۔ مگر کیٛاہ کَرٕ کوٗر؟ وٕنکٮ۪س ہا چھُ مےٚ سورُے باسان دَزَے۔ بیٚہہِ کوٗری، ووٚنمَے زُو، بہٕ ہاے کَرَے کٲم، بہٕ اَنے ژےٚ کمل گۄڈٕ۔ کیٛاہ کَرو؟ عرفان، مےٚ زَن نہٕ اوس تقدیٖر۔ وٕچھ فلک، کم کم سے کم۔ اگر نہٕ چون تہٕ میون تقدیٖر اوس، بہٕ مَرٕ تَمے دۄہ۔ پاگل، بس یہِ گِنٛدان، یِم کَتھٕ نہٕ ٲسۍ زِ بیکل کَتھٕ کران۔ بارِ بار ٲسۍ زِ مےٚ فلک یِم کَتھٕ کران۔ کوٗر چھےٚ شۄنٛگمٕژ۔ اَدٕ سا کر آرام، کر آرام، ووٚنمَس زُو پَنُن۔ کر سا آرام۔ کر آرام۔ کُنہِ کِنۍ اوسُس نیران، پتہٕ پتہٕ ٲسٕم باسان میٲنۍ کوٗر، اگر ژےٚ کینٛہہ کیُتھ اوسُے، بہٕ بَنہٕ پٔزۍ پٲٹھۍ مُسافِر۔ خۄدایا، اَسہِ کم خطا ٲسۍ کٔرمٕتۍ۔ میانہِ خۄدایہِ، وۄنۍ کٔرۍزٮ۪س پننہِ رحمتٕچ نظر، کیازِ مےٚ چھُے نہٕ أمِس بغٲر کٕہٕنۍ، کانٛہہ سہارا چھُم نہٕ میانہِ خۄدایہِ۔ اگر أمِس کینٛہہ اوس۔ میانہِ خۄدایہِ، کَرُس پَنُن رحم۔ پاگل چھُکھ کَلَس وۄٹھ ترٛٲومٕژ، عرفان! عرفان، نہ خوٗن آوٕے۔ واے خۄداے، رٲژ ہٕنٛز بجے 12۔ وٕنیُک تام ٲس أمۍ کورِ مےٚ دِژمٕژ 10 نظرٕ۔ میانہِ خۄدایہِ، کر حظ نا پننہِ رحمتٕچ نظرا۔ بہٕ دِمے گۄڈٕ نظر۔ واے خۄداے، یِہوٚے کوٗر ٲسٕم أنٛدرٕ نٮ۪بر کڑان۔ وۄنۍ چھکھے ہُشار، شۄنٛگۍ زِ ہے، کٔرۍ زِ ہے آرام۔ ووٚنمَے زُو۔ واے خۄداے۔ واے، کِتھ کٔنۍ ٲسۍ أسۍ مٲلۍ پوٚتھمٕتۍ۔ فِکرے چھُم نہٕ تران۔ اَسہِ کٕہٕنٛز نظر لٔج مٲلۍ پوٚتھمٕتۍ۔ راتہٕ پٮ۪ٹھ ووت اَسہِ بِچارِ۔ نہ چھِ کھٮ۪وان، نہ چھِ کَتھ کران، نہ چھِ وَنان ألفُے تہٕ نہ چھِ وَنان بیٚیہِ۔ کوریو، کر آرام، ووٚنمَے زُو۔ کوٗری، کیٛاہ دٔلیٖل؟ کوٗری، ہے، ووٚنمَے زُو، کیٛاہ دٔلیٖل؟ خبر أمِس کیٛاہ کرٛٮ۪کھ ژٔجی نیٖرِتھ؟